وٕچھ، بہٕ وَنو تۄہہِ اکھ کتھا اکھ۔ حضرت امام ابو حنیفہ رحمۃ اللہ علیہ، سُہ چھُ احتیاط کران مستوراتن۔ 60 ہجری منٛز اوس تمہِ ساتن، تٔمۍ کوٚر تمہِ ساتہٕ فتوا بیان، رسول اللہ صلی اللہ علیہ وسلم وقت چھُنہٕ وٕنکیٚس، وقت بدلیو۔ وۄنۍ چھُ مستوراتن مسجد نیرُن، اتھ چھُ خطرٕ۔ تٔمۍ دیُت تمہِ ساتہٕ فتوا، مستوراتن بہتر چھُ گری نماز پرٕنۍ۔ یہِ چھُ واضح فتوا۔ کانٛہہ چھِ حنفی برادری منٛز ہیٚکہِ نہٕ اتھ کانٛہہ انکار، یہِ چھِ حقیٖقت۔ کیازِ فتنہٕ گوٚژھ نہٕ گژھُن، مردٕ زۄن گژھِ نہٕ رلہٕ گژھٕنۍ، بہتر گوٚو مستورات نماز پرٕنۍ گری۔ حالانکہ اہل الحدیث أسۍ چھِ حدیثس پٮ۪ٹھ عمل کران۔ کیازِ رسول اللہ فرمو صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ سٕنٛز لونڈی اگر مسجد یِنو، رُکٲوِکھ مہٕ، اوے چھِ أسۍ مسجد تھٲومٕژ یَلہٕ۔ مگر احتیاطاً چھُ ابو حنیفہ قطعی طور فتوا دِوان، مستورات پزِ گری بِہُن۔ مگر یِمن عٲلمن چھُس بہٕ اپیل کران ییٚتنس، یِمن چھُ خۄدایس نِش پرٛژھِش اتھ پٮ۪ٹھ۔ اگر تُہۍ چھِو ونان غٲر مقلد، وہابی، نجدی، اگر تُہۍ ونان چھِو أسۍ گژھو غٲر مقلد، ابو حنیفہ سٕنٛدِس مذہبس چھِ أسۍ تھپھ کٔرِتھ، تیٚلہِ کیٛازِ چھِو تَمہِ ساتہٕ دَنٛدَس تَل زٮ۪و رَٹان، ییٚلہِ وٕچھان چھِو اَستانَن پٮ۪ٹھٕ لَچھِ بَزٕ زَنان؟ آسان چھا؟ اَتٮ۪تھ چھِ اونٛگٕج تھاوان۔ یہِ کَتھ واتہِ نا برونٛٹھ؟ یہِ ما چھُ خۄدا دِیِن نجات ہانٛژ کٲنٛسہِ ہٕنٛز؟ یہِ چھِ قونوٗنی کَتھ۔ اگر ابو حنیفہ چھُ نمازِ کران احتیاط، مگر تُہنٛدِ زبٲنۍ درٛاو نا زانٛہہ تہِ۔ اگر تُہۍ حنفیتس پٮ۪ٹھ چھِو برابر قٲیِم کہِ سون امام چھُنہٕ مستوراتِ مسجد اجازت دِوان، استانٕچ چھَنہٕ۔ کۭژاہ مستورات چھِ آسان؟ لچھن منٛز آسان۔ کانٛہہ چھا ونان یِمن مہ گٔژھِو اور؟ اکھ جوان چھُ سمجھان یہِ کتھ، دپان، نا، أمۍ ؤنۍ صحیح کتھ۔ یا یِتھے پٲٹھۍ ونو بہٕ، یہِ چھُ کشمیر، مےٚ دوٚپ نا، بہٕ درٛاس ہندوستان نٮ۪بر، مےٚ وُچھ عالمِ اسلام۔ تتہِ وُچھ نہٕ مےٚ یہِ طریٖقہٕ ہندوستان نٮ۪بر۔ 7 ؤرین روٗدُس بہٕ تتھ شہرس منٛز، یتھ شہرس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ سُہ گوٚو مدینہ طیبہ۔ مےٚ چھُ یپٲرۍ بیٛاکھ سٲتھی، یہِ لطیف صٲب، یہِ تہِ اوس۔ أسۍ ٲسۍ واریاہ۔ اسہِ وٕچھ اہلِ مدینہ ہٕنٛز عمل۔ مزارِ بقیعس منٛز گوس بہٕ، تُہۍ تہِ ما ٲسِو گٔمٕتۍ؟ تتہِ چھُنہٕ کُنہِ قبرِ لیکھِتھ، عثمان گوٚو یہِ، ابو ہریرہ گوٚو یہِ، ابو سعید خدری گوٚو یہِ۔ یہِ چھُنہٕ کُنی تتہِ لیکھِتھ۔ یہِ گوٚو تِم اولیاء۔ اولیاء وات نہٕ اور، صحابن وات نہٕ۔ یِمن اولیاہن چھُنہٕ، نہ چھِ دشے گٔنڈِتھ، نہ چھِ زوٗلٕے کٔرِتھ، نہ چھُ تعمیٖرٕے، چھِ صاف زٔمیٖن۔ پتہٕ چھُ کٔشیٖرِ پٮ۪ٹھ حٲج گژھان، تٔمِس چھِ پتہ لگان نا حقیٖقت کیٛاہ چھِ۔ یِم اُمتٕکۍ اولیاء چھِنا، تِم گٔے صحابہٕ۔ کٔشیٖرِ منٛز گوٚژھ نیرُن سٲری علماء پرن واز، کٕہٕنۍ وَنہِ نہٕ کٲنٛسہِ کینٛہہ۔ پتہٕ ترٛاوو مسلہٕ کمن پٮ۪ٹھ؟ عوامس پٮ۪ٹھ۔ عوام چھا چاروٲے تہٕ گُپن؟ أمِس مولوی صٲبسٕے یوت چھِ عقل۔ عوامس پٮ۪ٹھ ترٛاوو، وٕچھو عوامٕچ ریکشن کیٛاہ نیرِ۔ بہٕ وَنکھ، چلو، أسۍ چھِ وٲبۍ، أسۍ چھِ نجدی، أسۍ چھِ اہلِ، مگر أسۍ کتہِ چھِ؟ کٔشیٖرِ ہِنٛدۍ چھِنا کِنہٕ آسمان ؤتھۍ؟ أسۍ کتہِ حظ آے؟ ایران پٮ۪ٹھ آیا؟ روٗس پٮ۪ٹھ آیا؟ أسۍ کتہِ آے؟ أسۍ ہے گٔے 100 ؤری گوٚو یَتھ تحریٖکَس۔ لُکھ لَچھ 15 مَر کَپٲرۍ آے؟ تِم آے تُہنٛدی بریلوی یور۔ کِنہٕ روٗس پٮ۪ٹھ آو کانٛہہ؟ اہن، تِمن لُکن 15 لَچھن ووٚن، "ہے، تُہۍ کَتہِ آوٕ؟" تِمنٕے پرٛژھِو، دۄہ کھۄتہٕ دۄہ چھِ جماعت بڑان۔ اکھ وقت آس کٔشیٖرِ منٛز ٲس اَکٲے مٔشیٖد اَسہِ۔ 2000 گوٚو اَپور، 10 لَچھن تٲرۍ أسۍ اَپور۔ یہِ چھُنا تۄہہِ سونٛچُن، ہے، یہِ بیول زٮ۪وان چھُ تہٕ یہِ بیول کَپٲرۍ چھُ زٮ۪وان؟ یِمن چھےٚ کَتھ یِوان سمجھ؟ وۄنۍ ییٚلہِ کٲنٛسہِ فِکرِ چھُ نا، ہے بابا، یَتھ ہا گوٚو، ییٚلہِ تٔمِس ییٚمِس نا جب رچھن وول چھُ آسان، أمِس چھُ آسان ٹھیلس گوٚد۔ اَتھ ٹھیلس منٛز چھُ آسان گوٚد، اَتھ چھُ پٮ۪وان پن۔ أمِس چھَنہٕ پتہ پن چھُ پٮ۪وان، کَٹھ چھِ پٔتۍ کِنۍ، أتھۍ بۄہرِ چھُ یِمن گوٚد گوٚمُت۔ پن چھُ، یہِ چھُ پکان یہِ بۄہرِ ہٮ۪تھ۔ اکھ وقتا واتٮ۪س، سٲرٕے کٔشیٖر آسہِ اہل الحدیث۔ ییٚلہِ تِمن کَتھ یی سمجھ۔ باقٕے کٕہٕنۍ پروپگنڈ چھُنہٕ کامیاب گژھان۔ چھُ لُکن فِکرِ تران کُس کیٛاہ کَتھ چھُ وَنان۔ یہِ چھُ، مےٚ چھُنہٕ کٲنٛسہِ فرقس وَنان یا ناو یا کٲنٛسہِ وَنان۔ یہِ چھُ سورُے ییٚتہِ۔ یِمے بریلوی آے، یِم بنے وہابی، یِہنٛدی کَتھِ۔ یِمنٕے پرٛژھِو ہے، تُہۍ کیٛازِ ڈٔلِوٕ؟ تُہۍ چھِو ییٚتٮ۪تھ، تۄہہِ آوا کانٛہہ گرٕ؟ تۄہہِ کوٚروٕ غور فِکر، کِتاب و سُنت وٕچھِو، عٲلمن ہُنٛد بوٗزِو، تُہٕنٛز فِکر بدلے۔ لہذا ییٚلہِ کٲنٛسہِ بوکھلاہٹ چھِنا یِوان، ہیو بابا، یَتھ ہا ہیوٚتُن گژھُن، تِم چھِ پتہٕ یِمے پروپگنڈا کران۔ اوے چھِ یِم لۄکچہِ لۄکچہِ کلپہٕ کڑان، یہِ ایڈِٹنگ کران، یِم گٔژھۍ گژھٕنۍ بدنام۔ لہذا یہِ اوس لُبہِ لُباب ییٚمہِ پیغامُک، یہِ روزِ انشاءاللہ ریکارڈ۔ بہٕ آس سرینگرٕ پٮ۪ٹھ صرف تُہنٛدِ خدمت خٲطرٕ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲوِن سلامت، بیٚیہِ کٔرِن تمام مُسلمانن ہدایت کٲمل۔ بیٚیہِ یۄس یہِ غلط فہمی یۄس چھےٚ، اللہ تعالیٰ کٔرِن سۄ دوٗر۔ اللہ تعالیٰ کٔرِن اسلامس حفاظت، مُسلمن کٔرِن حفاظت۔ وقت چھُ دۄہ کھۄتہٕ دۄہ خراب گژھان، مُسلمانن ہٕنٛز حالت چھِ دۄہ کھۄتہٕ دۄہ بگڑان۔ رۄبا، پنُن رحم کر مُسلمانن پٮ۪ٹھ۔ یِمے کرو گۄڈٕ مُتفق، یِمنٕے دِ ژٕ فِکر۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. إنا فتحنا لك فتحا مبينا. صدق الله العظيم. اللہ تعالیٰ سُنٛد بجر تہٕ تھزر، تٔمۍ سٕنٛز لامحدوٗد قۄدرت تہٕ طاقت، یہِ پیٚیہِ اِنسانس تسلیٖم کرُن۔ سُہ کوتاہ تہِ ٲسِن آسمان پٮ۪ٹھ وُڑان، مگر اللہ تعالیٰ سُنٛد علم، تٔمۍ سٕنٛز لامحدوٗد قۄدرت تہٕ طاقت، قوت، یہِ چھُ چارے کانٛہہ تیٖتِس کالس، ییٖتِس کالس نہٕ اِنسان پننہِ کمزوری ہُنٛد اعتراف کرِ۔ بہرحال، اِنسان چھُ کیٛاہ؟ 10، 30، 50 ؤری عمر یا 60 تہٕ ماجہِ چھُ زٮ۪وان تہٕ کھیل چھُ گژھان ختم۔ أسۍ چھِ لوٗکن بار بار پرٛٮ۪تھ کُنہِ جایہِ اپیل کران، خاص کر برِ صغیٖرس اندر یُس دیٖن مےٚ وُچھ۔ ہندوستان نٮ۪بر گُزٲرۍ مےٚ 7 ؤری، مگر برِ صغیٖرس منٛز یُس مےٚ دیٖنس تعبیٖر وُچھ، سُہ چھُنہٕ عالمِ اسلامس منٛز کُنہِ تہِ جایہِ۔ کُنہِ تہِ جایہِ چھُنہٕ سُہ تعبیٖرِ دیٖنس یُس برِ صغیٖرس منٛز چھُ۔ یۄس اوریجنل دعوت، سۄ کیٛاہ ٲس؟ حضرت نبی رحمت صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد پیغمبر آو انسان سٕنٛز فطرت بیدار کرنہٕ خٲطرٕ، یۄس تٔمِس فطرت أنٛدرٕ چھِ۔ أتۍ آو نوو کرنہٕ رسول اللہ صلی اللہ علیہ وسلم۔ یۄس یہِ شٔنگِتھ فطرت چھِ، یا توہماتو سۭتۍ انسانن یہِ مسخ چھِ کٔرمٕژ، یِہے فطرت بیدار کرنہٕ خٲطرٕ اوٚن تشریف اشرف محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ پران یتھ سبقس منٛز لاشعور۔ اَسہِ چھِ دٮ۪ماغس منٛز اکھ المٲرۍ اکھ، سٹوڈنٹس جانان، تتھ چھِ ونان سب کانشس مائنڈ، تحت الشعور۔ ماہرین نفسیات چھِ ونان، یُس اَسہِ یہِ تحت الشعور چھُ، اکھ المٲرۍ اکھ، اتھ منٛز ہسا چھِ انسانس لچھِ بوٚد تہٕ کرور بوٚد خیال، مگر پانس چھس نہٕ پتہ کِہیٖنۍ۔ ماہرین نفسیات چھِ ونان، خداے سُنٛد تصور چھُ أمِس أتھۍ منٛز۔ اگرچہ ظٲہری تٔمِس مذہب چھُ کانٛہہ تہِ، مگر اصل فطرتی اللہ تعالیٰ سُنٛد وٲحد آسُن، یہِ چھُ ہر کٲنٛسہِ انسانس منٛز تحت شعوٗرس منٛز موجود۔ یِہے فطرت بیدار کرنہٕ اوٚن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے حدیث مبارکس اندر آمُت، فرمو پیغمبر کریم صلی اللہ علیہ وسلم، کل مولود یولد علی الفطرہ۔ ماجہِ چھُ ہر کانٛہہ بچہِ زٮ۪وان فطرتس پٮ۪ٹھ۔ یہِ چھُ صحیح حدیث مبارک بخاری شریفس اندر۔ مگر یہِ فطرت چھِ کیٛاہ؟ أسۍ چھِ ونان کٲشرِ منٛز اکھ گٔے خصلت، بیٛاکھ گٔے فطرت۔ فطرتس چھِ کران ساینس تشریح، یہِ ہسا گوٚو نیچر۔ کل مولود یولد علی الفطرہ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، ہر کانٛہہ بچہِ چھُ زٮ۪وان فطرتس پٮ۪ٹھ۔ چاہے سُہ ہندو گرس منٛز زیٚیہِ، یہودی، نصرانی، سکھ، عیسائی، یتھ گرس منٛز تہِ یُس بچہِ زیٚیہِ، سُہ زیٚیہِ فطرتس پٮ۪ٹھ۔ امہِ پتہٕ فرمو پیغمبر کریم صلی اللہ علیہ وسلم، فابواہ، پتہٕ چھُ تٔمۍ سُنٛد مول موج۔ بچہِ آو نہٕ کٕہٕنۍ تہِ مذہب ہٮ۪تھ، أمِس چھَنہٕ پتہٕے۔ تصورِ خدا چھُیی نہٕ أمِس منٛز وُنہِ، مگر فطرتس منٛز چھُس موجود۔ فابواہ، ابواہ گوٚو أمۍ سُنٛد مول موج۔ یہودانہ او ینصرانہ او یمجسانہ۔ پتہٕ یتھ گرس منٛز یہِ أچھ مٕژرایہِ، اگر مول موج یہوٗدۍ آسٮ۪س، بچہِ تہِ بنہِ یہوٗد۔ اگر مول موج نصرٲنی آسہِ، بچہِ تہِ وٕچھِ میول مول چھُ نصرٲنۍ، یہِ تہِ بنہِ نصرٲنۍ۔ کیازِ تمہِ وقتہٕ ٲسۍ ترٛے مذہب مشہوٗر عربس منٛز، یہوٗدیت، نصرٲنیت تہٕ مجوٗسیت۔ مجوٗسیت ٲس پرٛٲنۍ نار پرست۔ اوے ہیوٚتُکھ حدیث مبارکس اندر ناو۔ فابواہ، أمۍ سُنٛد مول موج۔ يهودانه أو ينصرانه أو يمجسانه۔ مول موج اگر نصرٲنی آسہِ، بچہِ تہِ بنہِ نصرٲنی۔ اگر یہوٗدۍ آسہِ، بچہِ تہِ بنہِ یہوٗدۍ۔ اگر مجوٗس آسہِ، بچہِ تہِ بنہِ یہوٗدۍ۔ مگر اصل چھنہٕ پتہ بچہِ کیٛاہ زاو۔ أمۍ حدیثن کوٚر واضح، یتھ معاشرس منٛز بچہِ زیٚوِ، سُہ یہِ لُکن وٕچھِ، تی کرِ سُہ، مگر أنٛدرِمِس فطرتس پٮ۪ٹھ پکہِ نہٕ سُہ کینٛہہ۔ یہِ فطرت چھِ کُنہِ ساتہٕ پتہٕ نٔنۍ نیران۔ بہٕ ونو تۄہہِ امِچ مثال۔ ابو جعفر الطحاوی، امام طحاوی چھُ مشہوٗر حنفی امام۔ اَسہِ چھُ یِوان سوشل میڈیاہَس پٮ۪ٹھ وہابی یِوان وننہٕ، غٲر مقلد یِوان وننہٕ۔ یِمن چھُ اجازت۔ اَتھ چھُنہٕ کانٛہہ ٹینشن۔ یِم تہِ ناو دِن۔ دراصل چھِنہٕ یژھان یِم لُکن منٛز گٔژھ بیدٲری یِنۍ۔ کیازِ بیدٲری چھِ وٕچھان یِم سانہِ سٹیجن پٮ۪ٹھ۔ بہٕ وَنہٕ نہٕ، بہٕ تھٮ۪کہٕ نہٕ۔ بہٕ چھُس پرٛٮ۪تھ کُنہِ مجلس منٛز بیان کران، تُہۍ مہٕ کٔرِو اکھ أکِس مخالفت۔ فلٲنۍ چھُ کٲفِر، فلٲنۍ چھُ ہُہ، فلٲنۍ کوٚر یہِ۔ ہر کانٛہہ کرِ پنٕنۍ پنٕنۍ دلیل بیان۔ ججمنٹ کرن لوٗکھ۔ سامعیٖن کرن۔ اسہِ کیٛاہ سامعیٖنن ونن؟ یِن سا وہابی بٔنِو، یِن سا غٲر مقلد بٔنِو، یِن سا فلٲنۍ بٔنِو۔ گوٚو یِمن عٲلمن چھُ پانہٕ ڈر کہِ اگر اسہِ نفری ژٔج، گوٚو اسہِ چھُنہٕ یہِ ٹینشن۔ أسۍ چھِنہٕ پننٮ۪ن سٹیجن پٮ۪ٹھ، نہ چھُ سون مجلس سب و شتم کرُن کٲنٛسہِ، اعتراض کرُن کٲنٛسہِ، نہ چھُ قرآنُک منہج یہِ، نہ چھُ رسول کریم سُنٛد منہج صلی اللہ علیہ وسلم۔ ییٚلہِ کانٛہہ شکایت یی ہے رحمت وٲلِس پیغمبر صلی اللہ علیہ وسلم، ناو ہٮ۪تھ یی ہے کانٛہہ شکایت، فلٲنۍ حض کران یِتھ پٲٹھۍ۔ زانٛہہ چھُنہٕ رحمت وٲلۍ پیغمبرن ناو ہٮ۪تھ کٲنٛسہِ ممبرس پٮ۪ٹھ کینٛہہ ووٚنمُت۔ بلکہ ٲسۍ تِم فرماوان، ما بال الناس یفعلون کذا و کذا۔ لوٗکن کیٛاہ سپدیو؟ تِم چھِ یِتھ پٲٹھۍ کران۔ ناو ٲسۍ نہٕ ہٮ۪وان، یِہوٚے چھُ منہج۔ عالمِ دین سٕنٛز زبان وٕچھتھٕے چھُ یِوان بوزن وول اندازٕ لگاوان، أمۍ سٕنٛز زبان یۄس چھےٚ، أمِس کۭژاہ ڈیپتھ گژھِ آسٕنۍ۔ أمِس چھُنا قرآنِ مجیدن ادب ہیٚچھنومُت؟ أمِس چھُنا حدیثو سۭتۍ ادب ہیٚچھمُت؟ یہِ چھُ کران تِم الفاظ استعمال سوشل میڈیاہس پٮ۪ٹھ۔ آسان چھِ، فلٲنۍ گوٚو کٲفِر، فلٲنۍ گوٚو وہابی، فلٲنۍ گوٚو نجدی، فلٲنۍ گوٚو بد اعتقٲدی۔ آخر آپ کو کیا ضرورت ہے یہ کہنے کی؟ نہ چھُ قرآنِ مجیدس اندر کُنہِ جایہِ اکھ أکِس ؤنِو کٲفِر، نہ چھُ احادیثن اندر، بلکہ آفیشلی طور یُس عالمِ اسلام وٕنکیٚنس چھُ، انفرادی طور کٔمِس کیٛاہ عقیدٕ چھُ، سُہ چھُ تٔمِس پانس۔ مےٚ اوس اکہِ دۄہ اکھ پننُے ٲشناوا، سُہ چھُ ڈاکٹر، ہاے کلاس ڈاکٹر، مگر اسلام چھُ تٔمِس کمٕے پتہ۔ أمی کوٚر سوال، دوٚپُن، ہے مولوی صٲب، بڑٕ چھُ اسلامس منٛز ظُلُم۔ دوٚپمَس، کیٛاہ ظُلُم؟ یہِ گژھِ نا کتھ سمجھِنۍ۔ دوٚپُن، کیٛاہ ظُلُم؟ دوٚپمَس، کیٛاہ ظُلُم؟ ہے، مرتد چھُ قتل۔ مرتد کیٛازِ کرُن قتل؟ اگر کٲنٛسہِ اسلام کھوٚت نہٕ پسنٛد، قتل کیٛازِ؟ مےٚ دوٚپمَس، بہٕ کَرَے ژےٚ عرض، ژےٚ چھے غلط فہمی۔ مرتد چھُ قتل، کِتھ پٲٹھۍ چھُ قتل؟ بوز، اَتھ چھِ تفصیٖل۔ اگر کانٛہہ انسان مسلم سوسایٹی منٛز مرتد گژھِ، سُہ وَنی نہٕ کٲنٛسہِ، "بہٕ گوس مرتد۔" ژھۄپہٕ کٔرِتھ، أمِس کرِ کانٛہہ کانٛہہ؟ بہٕ حض پرٛژھو تۄہہِ، أمِس سۭتۍ ما چھیڑِ کانٛہہ؟ جُرم چھُ اسلامس منٛز تیٚلہِ، ییٚلہِ یہِ ہسا یہِ منظرِ عامس پٮ۪ٹھ یی۔ اسلامس منٛز چھُ جُرم تیٚلہِ، ییٚلہِ سُہ منظرِ عامس پٮ۪ٹھ یی۔ اگر کٲنٛسہِ گرس بِہِتھ منٛز کانٛہہ جُرم کوٚر، ییٚمِچ خبر نہٕ نٮ۪بر درٛاے، سُہ چھُنہٕ اسلامس منٛز جُرمٕے، ییٚلہِ نہٕ کٲنٛسہِ پتہٕے لوٚگ۔ بس بوٗزِو، اَتھ چھِ تفصیٖل۔ گۄڈٕنیُک درجات، اگر یہِ مرتد بنیو، أمۍ ووٚنُے نہٕ کٲنٛسہِ، یہِ چھُ أنٛدٕرۍ کِنۍ غٲر اسلٲمی نظریہ تھاوان، یہِ اوس اسلام، بنیو مرتد، أمِس سۭتۍ چھیڑی نہٕ کانٛہہ۔ یہِ چھُ اوٗرۍ تہٕ پانس چھُ۔ وۄنۍ اگر یہِ اعلان کرِ، کوٹ گوٚو مرتد، یی اننہٕ ناد دِتھ، أمِس یی پرٛژھنہٕ، چانہِ مرتد گژھنُک سبب کیٛاہ؟ ٲخٕر اسلامس منٛز کُس چیٖز وُچھُتھ ژےٚ سُہ، ییٚمہِ سۭتۍ ژےٚ اسلامس رۄخصت کوٚرُتھ؟ اگر یہِ معقوٗل وجہ ونہِ، اتھ پٮ۪ٹھ بیٚہہِ بینچ، یہِ سمجھاونہٕ، یا تہِ چھے ژےٚ غلط فہمی۔ چانہِ ارتدادُک تہٕ مرتد گژھنُک چھُنہٕ کانٛہہ سببٕے۔ یہِ سمجھاونہٕ، اتھ بیٚہہِ بینچ۔ اگر أمۍ سُنٛد دعویٰ معقوٗل آسہِ، أمِس یِن معقوٗل دلایل۔ کٔژ درجہٕ گٔے؟ یہِ چھُ بوزان۔ بس ترٛیٚیِم درجہٕ چھُ، اگر أمۍ اعلان کوٚر، مےٚ ہسا ترٛوو اسلام، امہِ پتہٕ ژوٚل دارالاسلام منٛز، پتہٕ رلیو دُشمنن سۭتۍ۔ پتہٕ رلیو، پتہٕ آو دُشمنس سۭتۍ اورٕ حملہٕ کرنہِ۔ وَن سا أمِس کیٛاہ کرو؟ أمِس یِہوٚے چھُ مرتد، یُس ژےٚ مُجمٲلی تعریٖف ٲسٕے أمۍ تام کٔرمٕژ۔ ہے مرتد کیٛاہ چھُ؟ اَتھ ہا چھِ، یِہوٚے چھِنہ اَسہِ بٔڑ بارٕ سونٛچس منٛز فرق، أسۍ چھِ یکدم نِوان فٲصلہٕ کٔرِتھ۔ جُرم چھُ سُے، تٔتھۍ جُرمس چھُ اسلام سزا دِوان، یُس منظرِ عامس پٮ۪ٹھ چھُ۔ اگر کانٛہہ شراب چیٚیہِ، وتہِ پٮ۪ٹھ آو رٹنہٕ، اسلام چھُ أمِس سزا دِوان۔ اگر وۄنۍ کٲنٛسہِ راتھ کیُتھ گرِ چوٚو، انہِ گٹہِ منٛز دروازٕ دارِ دِتھ، سُہ درٛاو یہِ نٮ۪بر، تٔمِس کیٛاہ کرِ اسلام؟ کرِ سُہ کینٛہہ؟ گوٚو، یُس چیٖز منظرِ عامس پٮ۪ٹھ یی، سُے چھُ جُرم۔ وۄنۍ وٕنکیٚس سوشل میڈیاہس پٮ۪ٹھ یِم چیٖز منظرِ عامس پٮ۪ٹھ یِوان چھِ، تٔتھۍ پٮ۪ٹھ چھُ وۄتھان جنگ۔ یِم جوان وٕنکیٚس پٔرمٕتۍ لیکھمٕتۍ چھِ، تِم چھِ سٲنِس دعوتس کُن واریاہ تیز پکان۔ یِمن سمجھ، بوجھ۔ اگر یِم کتھ کران چھِ، ہر کُنہِ کتھِ چھُ پٔتھۍ کِنۍ لاجِک۔ امہِ پتہٕ اوس حنفی امام ابو جعفر الطحاوی، یہِ سنیو اتھ حدیثس۔ أمۍ کوٚڑ امہِ حدیث منٛز اکھ بہتریٖن چیٖز۔ ابو جعفر طحاوی چھُ یہِ حدیث پران، "کل مولود یولد علی الفطرہ"، ہر کانٛہہ بچہِ چھُ زٮ۪وان فطرتس، اصل فطرتس۔ یعنی بچہِ چھُنہٕ یِوان مذہبس اورٕ، مگر فطرت ہٮ۪تھ چھُ یہِ یِوان۔ وۄنۍ چھُ اسلامس ثٲبت دیُن کٔرِتھ، یہِ فطرت چھےٚ کیٛاہ؟ تتھ گژھِ ثبوت آسُن۔ فرمو رحمت وٲلۍ پیغمبر، "فأبواه يهودانه أو ينصرانه أو يمجسانه"۔ أمۍ سُنٛد مول موج اگر نصرٲنی آسہِ، بچہِ بنہِ نصرٲنی۔ یہوٗد آسہِ تہٕ بچہِ بنہِ یہوٗد۔ مجوٗس آسہِ بچہِ بنہِ مجوٗس۔ مول موجی چھُ أمِس بوزناونہٕ کہِ یہِ بہٕ چھُسے تتھ پٮ۪ٹھ روز، مگر مٲلِس ماجہِ چھنہٕ پتہ أمِس کۄس فطرت چھِ أنٛدرٕ۔ ییٚلہِ ابو جعفر اتھ حدیثس سنیو، سُہ چھُ ونان، حدیثس منٛز آو، مول موج چھُ أمِس یہوٗدۍ بناوان، مول موج چھُ أمِس عیٖسٲے بناوان، مول موج چھُ أمِس یہوٗدۍ بناوان، مگر حدیثس منٛز چھُنہٕ لیکھِتھ مول موج چھُ أمِس مُسلمان بناوان۔ یہِ چھُے نہٕ حدیثس منٛز۔ کیٛاہ چھُ؟ پوینٹ گژھِ نا آسُن۔ اَوَے یِم زَن پٔرمٕتۍ لیکھمٕتۍ چھِنہٕ آسان، تِمَن چھِ کَتھ یِوان سَمٕجھ۔ مےٚ گٔے 35 ؤری دِوان خۄطبہٕ۔ مےٚ چھُنہٕ زانٛہہ کٲنٛسہِ پنٛنِس منہجَس منٛز کٲنٛسہِ سۄ کَتھ وَنٕنۍ، ییٚمہِ سۭتۍ أمِس دِل دُکھِ۔ قرآنِ مجیٖد چھُ اخلاق ہیٚچھناوان، ادب ہیٚچھناوان۔ کرٛٮ۪کہٕ ناد چھُنہٕ چلان، بلکہِ یَتھ دورس منٛز اگر یہِ کتھ برونٛٹھ پکہِ، یہِ کتھ یۄس تہِ بوزِ، مگر أسۍ ہٮ۪کو نہٕ اَمہِ سۭتۍ زٕہٕنۍ تہِ کٲنٛسہِ پنُن نظریہ ٹھوٗسِتھ۔ اَمہِ پتہٕ چھُ ابو جعفر اَتھ سَنان، اگر یہوٗدۍ نصرٲنی تہِ مولوی چھُ بناوان، مجوٗس چھُ مولوی، یہِ کون چھُ حدیثس منٛز مُسلمان تہِ چھُ مول موجی بناوان؟ یہِ چھُ یہِ تَتہِ۔ اَمی حدیث منٛز کوٚر ابو جعفرن یہِ مسلہٕ، دوٚپُن، تیٚلہِ چھُ اَمیُک مطلب، تیٚلہِ چھُ بچہِ زٮ۪وان مُسلمان۔ کیٛازِ اگر حدیثس منٛز آسہِ مول موجی چھُ أمِس مُسلمان بناوان، تیٚلہِ ٲس اَسہِ فطرتس سۭتۍ اعتراض گژھان۔ وقال أبو جعفر ولم يكن يسلمانه۔ کیٛازِ فرموو نہٕ نبیَن، اگر یہِ مُسلمان گرس منٛز زیوِ، یہِ چھُ مُسلمانٕے بنان؟ یہِ چھُیی نہٕ حدیثس منٛز۔ اَوَے چھُ ابو جعفر الطحاوی پتہٕ دپان، تیٚلہِ ہسا چھُ بچہِ زٮ۪وان کیٛاہ؟ مُسلمان، اصل اسلام کِس فطرتس پٮ۪ٹھ۔ پتہٕ چھُ أمِس مول موج، یُس یہِ معاشرٕ آسہِ، یہِ سوسایٹی آسہِ، تٔتھۍ پٮ۪ٹھ پکہِ۔ مگر فطرت روزِ أمِس موٗجوٗد۔ وٕچھِو، ییٚمہِ ساتن اسلام چھُنہٕ دِوان کٲنٛسہِ جبرن۔ بہٕ اوسُس اوترے جمعہ دۄہ پران، سورہ بنی اسرائیل منٛز کٔرۍ اللہ تعالیٰ ہن بیان، مشرکو منٛگۍ معجزٕ نبیَن صلی اللہ علیہ وسلم۔ سورہ بنی اسرائیل، نو معجزٕ کٔرۍ حض طلب۔ عرض کوٚرُن، یا محمد، اگر حض ژٕ یژھان چھُکھ أسۍ گژھوکھ ژٕ پیغمبر مانُن، یِم سٲنۍ شرط کٔرِو قبوٗل۔ فرمونکھ کیٛاہ؟ دوٚپنکھ، اَسہِ چھُنہٕ آبٕے۔ ژٕ کر سا آبس سیٚکہِ، اَتھ سیٚکہِ ریگِستانس اِشارٕ، آب گژھِ نیرُن۔ دوٚیِم دوٚپُکھ، ہے، اگر ژٕ پیغمبر چھُکھ، اللہ تعالیٰ سۭتۍ کتھٕ کران چھُکھ، مگر ژےٚ چھے نہٕ پٔہر تہِ بِہِتھ۔ ژٕ چھُکھ سڑکن پٮ۪ٹھ نیران، سودا ہٮ۪وان، خاندر کران۔ نبیَس تہٕ اتھ یِمن چیٖزن چھنہٕ کٲمٕے۔ یہِ چھِ صوٗفیت، دُنیا ترٲیِو۔ مگر أسۍ ما ہٮ۪کو صوٗفیت قبوٗل کٔرِتھ؟ رسول اللہ ٲسۍ پیغمبر تہِ، تِم ٲسۍ پننہِ دستہِ مُبارکہٕ کماوان تہِ، تِم ٲسۍ گرِچ کٲم تہِ کران، تِم ٲسۍ ؤژھِس دۄد تہِ ہٮ۪وان، تِم ٲسۍ بازر تہِ نیران۔ یِہے تعلیٖم دِژٕکھ اَسہِ۔ گۄپھن تہٕ غارن منٛز ما بِہِتھ صحابہٕ؟ نہ ہٮ۪کو أسۍ بِہِتھ۔ وۄنۍ یُس یہِ پلو نہٕ لاگٕنۍ، سرٛان نہٕ کرُن، مس نہٕ کاسُن، پتہٕ ونُن، ہے، یہِ ہسا چھُ فنا فی اللہ، اتھ چھُ قرآن تردید کران۔ قل من حرم زینة الله التي أخرج للناس۔ یا رسول اللہ صلی اللہ علیہ وسلم، کر اعلان، اللہ تعالیٰ ہن یۄس یہِ زینت، زینتُک حُکم دیُت انسانس، یہِ کٔمِس چھُ حرام کرنُک طاقت؟ ییٚمِس اللہ تعالیٰ ہن یُتھ سوٗز، سُہ لٲگِن، سُہ کھیٚیِن، چیٚیِن۔ یہِ چھُ اصل اسلٲمی قونوٗن۔ ییٚلہِ اوے أسۍ کتھ چھِنا ونان، پتہٕ چھِ یِم تھاوان، اگر 1.5 گٲنٛٹس بولہِ انسان، بہتریٖن خداے سٕنٛز کتھ ونہِ، پتہٕ اگر أمِس کُنہِ جایہِ سلپ آف ٹنگ گٔے، یِمے 2 منٹ کھالن کلپ، باقی ژٹن اورٕ تہِ یورٕ تہِ۔ یہِ چھِ آسان فتنہٕ باز۔ فتنہٕ بازن چھِ یہِ کٲمٕے، افواہ پھٔہلاوٕنۍ۔ ابو جعفرن ووٚن، ولم يكن يسلمانه۔ کیازِ ووٚن نہٕ نبیَن، اگر یہِ مسلمان گرس منٛز زیوِ، أمِس چھُ مول موجی؟ یہِ چھُنہٕ حدیثس منٛز۔ صاف چھُ امہِ تل ننان کہِ بچہِ چھُ زٮ۪وان، أمِس چھےٚ یِوان فطرتس منٛز یہِ اصل کُنہِ جایہِ نیٖرِتھ، اصل اسلام۔ یۄس ہن فطرت توہمات، ییٚتہِ چھُ کٔشیٖرِ منٛز زیادٕ توہم، بلکہِ برِ صغیٖرس۔ ہنگ تہٕ منگ چھُ توہم تیُتھ، ییٚمِس انسانس چھُ یُتھ روب، ہے فلٲنۍ جایہِ چھُ کُل، اگر اپٲرۍ تھوڑا کینٛہہ گژھِ، کوٹھٮ۪ن گژھِ نۄقصان۔ سٲرسٕے چھُ علاج، مگر وہمس چھُنہٕ وُنہِ کُنہِ جایہِ علاج۔ نہ یی وہم کُنہِ ایکس ریس منٛز، نہ یی وہم ژھانٛڈ کُنہِ ٹیسٹ سۭتۍ۔ یہِ چھُ لا علاج دود۔ آیہِ کریمہ پوٚر مےٚ، یہِ چھُ سورہ فتح۔ بہٕ چھُس اکثر پننٮ۪ن بیانن منٛز نہ زانہٕ بہٕ زانٛہہ تیزی کرٕنۍ، نہ کٲنٛسہِ خلاف تِم الفاظ استعمال یِم غٲر منٲسب آسن۔ عقل مندی ہٕنٛز تہٕ تہذیٖب چھِ زبانٕے انسانس کران اظہار۔ لا اکراہ فی الدین، ییٚمِس یہِ خۄش کرِ، کٔرِن۔ یہِ قرآنِ مجیٖد چھُ سورہ بنی اسرائیل اندر ییٚلہِ مشرکو منٛگۍ معجزٕ، اسہِ حظ چھے گۄڈٕ ییٚتہِ آبہٕ کمی، ییٚتہِ چھُ ریگستان، ان حظ آب۔ دوٚیِم ووٚنہوس، اگر ژٕ پیغمبر چھُکھ، ژےٚ گوٚژھُے توتہِ باغ، تِمن دۄہن ٲسۍ ماننہٕ یِوان دولت کیٛاہ؟ باغ۔ کنال ہتھ جورا گوٚژھُے باغا آسُن، تتھ منٛز گژھِ آسٕنۍ دچھ، کھٔزٕر، تتھ منٛز گژھِ آسٕنۍ نہر۔ أتی ونہو ژٕ چھُکھ پیغمبر۔ یہِ ہسا تُہۍ پران چھِو بنی اسرائیل آیت۔ نتہٕ گوٚژھُے ژےٚ آسُن سۄنہٕ سُنٛد بنگلہٕ۔ یہِ تہِ چھُ قرآنُک لفظ۔ وٕچھ کیٛاہ چھُ اِنسان، نہ یہِ ہِتہٕ گوٚر۔ یا تہٕ گوٚژھُے آسُن، کر تہٕ گۄڈٕ اَسہِ آبٕچ، أسۍ چھِ ترٛیشہِ دادِ پھیہ پھیہ کران، دِتہٕ زٔمیٖنَس حُکُم، اورٕ گٔژھۍ پھموار کھسٕنۍ۔ یا گوٚژھُے آسُن سۄنہٕ سُنٛد بنگلہٕ۔ اگر نہٕ تہِ کرکھ، یا لاگ وٕنۍ ہیر آسمانس تام۔ أسۍ گژھو وٕچھِنۍ تتھ ہیرِ پٮ۪ٹھ گژھکھ ژٕ کھسُن، تورٕ گژھکھ والُن کِتاب، تتھ کِتابہِ منٛز گژھِ آسُن لیکھِتھ، بہٕ چھُسو محمد۔ یہِ چھُ سورہ بنی اسرائیل۔ آیت اگر بہٕ پرٕ، تیٚلہِ گژھِ ژیر۔ تُہۍ گٔژھِو بنی اسرائیل وٕچھزیو ژٕ ٲخرس پٮ۪ٹھ۔ تحریر چھُ ہیٚرِ والُن، تتھ تحریرس منٛز گژھِ یہِ آسُن لیکھِتھ، محمد چھُ خداے سُنٛد رسول۔ کیٛاہ آسہِ ہے دِلہِ مُبارکس گژھان امہِ سۭتۍ رحمت وٲلِس پیغمبرس؟ فرمونس، یا رسول اللہ صلی اللہ علیہ وسلم، معجزٕ کۄس کتھ گٔے؟ مےٚ نِش نہ چھنہٕ معجزٕ کتھٕے کانٛہہ۔ بہٕ کائناتُک مٲلِک چھُس۔ تۄہہِ چھا پتہ بہٕ کیٛازِ چھُس نہٕ تۄہہِ معجزٕ دِوان؟ معجزٕ وول ایمان چھُنہٕ مےٚ ضروٗرت۔ اگر مےٚ معجزٕ وول ایمان ضروٗرت آسہِ ہے، بہٕ سوزہن نہٕ کانٛہہ پیغمبر، بہٕ بناوکھ سٲری مُسلمان۔ کٕہٕنۍ ہیٚکہِ ہے نہٕ نافرمٲنی کٔرِتھ۔ مگر تتھ ایمانس کیٛاہ وُکتھ؟ اگر یِم معجزٕ وٕچھِتھ ایمان انن، تتھ ایمانس کیٛاہ چھُ پتہٕ صفت؟ بہٕ چھُس پردن منٛز اور یِمن کٔر مےٚ عقل و فہم عطا۔ أتھۍ عقلِ فہمس تدبر کٔرِتھ چھُ یِمن مےٚ تام واتُن۔ معجزٕ ہٮ۪کہٕ نہٕ بہٕ، وۄنۍ ہاوا بہٕ معجزٕ تۄہہِ۔ مگر پٔتمٮ۪ن اُمتن ییٚلہِ مےٚ معجزٕ ہٲے، ییٚلہِ یِمو معجزٕ وٕچھِتھ تہِ انکار کوٚر، مےٚ نی تِم نیست نابوٗد کٔرِتھ۔ اگر وۄنۍ تۄہہِ معجزٕ کرو عطا، پتہٕ مونُے نہٕ یِمو، یِمن تہِ چھُ گژھُن نیست، مگر سُہ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ یورٕ کیٛاہ فرمو؟ دِکھس جواب یِمن معجزٕ منگن والٮ۪ن۔ هل كنت إلا بشرا رسولا۔ یِم چیٖز کتہِ تگن؟ آ بنو، سۄنہٕ سُنٛد بنگلہٕ گژھٮ۪م آسُن، مےٚ کیٛاہ تِمن سۭتۍ؟ بہٕ چھُس اکھ انسان، تۄہہِ ہیوٗ بشر تہٕ پیغمبر۔ معجزن تہٕ مےٚ چھنہٕ کٲمٕے۔ اگر تۄہہِ ایمان انُن چھُو، وتہٕ چھو یلہٕ۔ اگر نہٕ مٲنِو، جبر تہِ چھُنہٕ کینٛہہ۔ قرآن کوٚر واضح، لا إكراه في الدين۔ صرف چھُ پیغمبرن تہٕ عٲلمن ذمہٕ دٲری یِم واتناوَن کتھ۔ وۄنۍ گژھِ آسُن ہُہ تہِ مےٚ سۭتۍ، یہِ تہِ مےٚ سۭتۍ، یہِ تہِ مےٚ سۭتۍ۔ یہِ ما چھُ اسلامس مطلوب؟ نہ چھُ انسان امہِ خٲطرٕ۔ نتہٕ سو ونان بہٕ، أسۍ چھِ پران آیات اور واضح ثبوت چھِ دِوان أسۍ۔ تُہنٛدۍ حرکات چھِنہٕ صحیح۔ تُہۍ چھِو نہٕ عوامس رہبری کران۔ بہٕ ونو تۄہہِ اکھ کتھا اکھ۔ حضرت امام ابو حنیفہ رحمۃ اللہ علیہ، سُہ چھُ احتیاط کران مستوراتن۔ 60 ہجری منٛز اوس تمہِ ساتن، تٔمۍ کوٚر تمہِ ساتہٕ فتوا بیان، رسول اللہ صلی اللہ علیہ وسلم وقت چھُنہٕ وٕنکیٚس، وقت بدلیو۔ وۄنۍ چھُ مستوراتن مسجد نیرُن، اتھ چھُ خطرٕ۔ تٔمۍ دیُت تمہِ ساتہٕ فتوا، مستوراتن بہتر چھُ گری نماز پرٕنۍ۔ یہِ چھُ واضح فتوا۔ کانٛہہ چھِ حنفی برادری منٛز ہیٚکہِ نہٕ اتھ کانٛہہ انکار، یہِ چھِ حقیٖقت۔ کیازِ فتنہٕ گوٚژھ نہٕ گژھُن، مرد زۄن گژھِ نہٕ رلہٕ گژھٕنۍ، بہتر گوٚو مستورات نماز پرٕنۍ گری۔ حالانکہ اہل الحدیث أسۍ چھِ حدیثس پٮ۪ٹھ عمل کران۔ کیازِ رسول اللہ فرموو صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ سٕنٛزٕ لونڈی اگر مسجد یِنو، رُکٲوِکھ مہٕ، اوے چھِ أسۍ مسجد تھٲومٕژ یلہٕ۔ مگر احتیاطاً چھُ ابو حنیفہ قطعی طور فتوا دِوان، مستورات پزِ گری بِہُن۔ مگر یِمن عٲلمن چھُس بہٕ اپیل کران ییٚتنس، یِمن چھُ خدا اَسہِ پرٛژھِش اَتھ پٮ۪ٹھ۔ اگر تُہۍ چھِو ونان غٲر مقلد، وہابی، نجدی، اگر تُہۍ ونان چھِو أسۍ گژھو غٲر مقلد، ابو حنیفہ سٕنٛدِس مذہبس چھِ أسۍ تھپھ کٔرِتھ، تیٚلہِ کیٛازِ چھِو تَمہِ ساتہٕ دَنٛدَس تَل زٮ۪و رَٹان، ییٚلہِ وٕچھان چھِو اَستانَن پٮ۪ٹھٕ لَچھِ بَزٕ زَنان؟ آسان چھا؟ اَتٮ۪تھ چھِ اوٚنٛگٕج تھاوان۔ یہِ کَتھ واتہِ نا برونٛٹھ؟ یہِ ما چھُ خۄدا دِیِن نجات ہانٛژ کٲنٛسہِ ہٕنٛز؟ یہِ چھِ قونوٗنی کَتھ۔ اگر ابو حنیفہ چھُ نمازِ کران احتیاط، مگر تُہنٛزِ زبٲنۍ درٛاو نہ زانٛہہ تہِ۔ اگر تُہۍ حنفیتس پٮ۪ٹھ چھِو برابر قٲیِم کہِ سون امام چھُنہٕ مستوراتِ مسجد اجازت دِوان، استانٕچ چھنہٕ۔ کۭژاہ مستورات چھِ آسان؟ لچھن منٛز آسان۔ کانٛہہ چھا ونان یِمن ما گٔژھِو اور؟ اکھ جوان چھُ سمجھان یہِ کتھ، دپان، نا، أمۍ ؤنۍ صحیح کتھ۔ یا یِتھے پٲٹھۍ ونو بہٕ، یہِ چھُ کشمیر، مےٚ دوٚپ نا، بہٕ درٛاس ہندوستان نٮ۪بر، مےٚ وُچھ عالمِ اسلام۔ تتہِ وُچھ نہٕ مےٚ یہِ طریٖقہٕ ہندوستان نٮ۪بر۔ 7 ؤرین روٗدُس بہٕ تتھ شہرس منٛز، یتھ شہرس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ سُہ گوٚو مدیٖنہ طیبہ۔ مےٚ چھُ یپٲرۍ بیٛاکھ سٲتھی، یہِ لطیف صٲب، یہِ تہِ اوس۔ أسۍ ٲسۍ واریاہ۔ اسہِ وٕچھ اہلِ مدیٖنہ ہٕنٛز عمل۔ مزارِ بقیعس منٛز گوس بہٕ، تُہۍ تہِ ما ٲسِو گٔمٕتۍ؟ تتہِ چھُنہٕ کُنہِ قبرِ لیکھِتھ، عثمان گوٚو یہِ، ابو ہریرہ گوٚو یہِ، ابو سعید خدری گوٚو یہِ۔ یہِ چھُنہٕ کُنی تتہِ لیکھِتھ۔ یہِ گوٚو تِم اولیاء۔ اولیاء واتنہٕ اور، صحابن واتنہٕ۔ یِمن اولیاہن چھُنہٕ، نہ چھِ دشے گٔنڈِتھ، نہ چھِ زوٗلٕے کٔرِتھ، نہ چھُ تعمیٖرٕے، چھِ صاف زٔمیٖن۔ پتہٕ چھُ کٔشیٖرِ پٮ۪ٹھ حٲج گژھان، تٔمِس چھِ پتہ لگان نا حقیٖقت کیٛاہ چھِ۔ یِم اُمتٕکۍ اولیاء چھِنا، تِم گٔے صحابہٕ۔ حالانکہ بہٕ وَنو تۄہہِ، ہتہِ لٹہِ آسہِ مےٚ ووٚنمُت، وٕنکیٚس تہِ وَنہٕ بہٕ۔ مےٚ بوٗز واریاہن علماہن نِش، بریلی علماہن نِش، أسۍ نہ سا چھِنہٕ یِمن اولیاہن منٛگان کینٛہہ، سُہ یِمن منٛگُن گوٚو کُفُر۔ أسۍ چھِنہٕ اور گژھان منٛگنہِ۔ یِم چھِ اَسہِ خۄداے سٕنٛدۍ ؤلی، أسۍ چھِ دَپان رب العالمیٖنا، یِم چھِ چٲنۍ رٕتۍ بنٛدٕ، یِہِنٛدِ عملہِ سۭتۍ کر تہٕ اَسہِ تہِ سانٮ۪ن گۄنہَن تہِ مغفرت۔ یہِ چھا وَنان؟ مگر بوز کَتھ۔ یہِ کَتھ واتہِ برونٛٹھ اور ہر کانٛہہ اِنسان گژھِ سونٛچنہٕ خٲطرٕ مجبوٗر۔ اگر بہٕ وَنہٕ، پروردگارا، کانٛہہ ولی خۄدا، أمۍ سٕنٛدِ برکت کر تہٕ میانٮ۪ن گۄنہَن تہِ مغفرت، مےٚ چھا ضروٗر قبرِ پٮ۪ٹھٕے گژھُن کِنہٕ بہٕ ہٮ۪کہٕ گرِ تہِ یہِ کَتھ ؤنِتھ؟ گوٚو، مےٚ چھُ کیٛاہ تام ذہنَس منٛز، یِہوٚے کَتھ وَنہٕ بہٕ گرِ تہِ، بہٕ ہٮ۪مہٕ کٲنٛسہِ ولی سُنٛد ناو۔ پروردگارا، فلٲنۍ ولی اوسُے رُت، تٔمۍ سٕنٛدِ وساطت کر تہٕ میانٮ۪ن گۄنہَن منٛز گری۔ نہ، وۄنۍ چھُ اوٚتَتھ گژھُن، یہِ چھُ اکھ سوال۔ بہٕ وَنہٕ أمِس، یا چلو مانو، أمِس منٛگو نہٕ کینٛہہ، مگر تیٚلہِ منٛگو گری، اوٚتَتھ کیٛازِ کرنہِ گژھان؟ گوٚو، ژےٚ چھُے أنٛدٕرۍ کِنۍ زہرا یقیٖن، اَتٮ۪تھ چھِ گژھان قبوٗلیت۔ گرِ چھَنہٕ مےٚ قبوٗلیت، کیٛازِ ہتا خۄدایا، أکیٛاہ چھُے برونٛٹھ کنہِ بٔتھسٕے۔ رۄبَس نہ چھَنہٕ فرقٕے، ژٕ مشرقس منٛز چھُکھ یا مغربس منٛز چھُکھ، رۄبہٕ سٕنٛدٮ۪ن نظرن منٛز چھُکھ ژٕ ییٚتٮ۪تھ چھُکھ۔ أسۍ حض چھِ یِہٕنٛز وساطت اَنان۔ ہتہِ لٹہِ آسہِ مےٚ ووٚنمُت۔ عام لُکھ وٕچھ مےٚ پتہٕ ونان لوٗکن، مگر یِم لُکھ یا تہِ چھِ سمجھان تہٕ پتہٕ چھِ کتھ کھٮ۪وان، یا چھنہٕ یِوان کتھٕے یِوان سمجھ۔ پتہٕ چھِ ونان، ہے، قرآنٕے چھُنا ونان، یا ایھا الذین آمنوا اتقوا اللہ وابتغوا الیہ الوسیلہ۔ اے مومنو، کھوٗژِو خۄدایَس، بیٚیہِ ژھٲنٛڈِو وسیٖلہٕ۔ میون جواب چھُ وٕنکیٚس تِمن، بیٚیہِ ونکھ۔ اللہ تعالیٰ ہس منٛز ییٚلہِ مومنن کرِ آلو، تتہِ چھِنا گۄڈٕ صحابہٕ۔ تی حض گوٚو، صحابن تہِ چھُ وسیٖلہٕ ژھانٛڈُن۔ اتھ منٛز چھُنا ابو بکر، اتھ منٛز چھُنا عمر، اتھ منٛز چھُنا علی۔ ییٚتٮ۪تھ تہِ ایمان والٮ۪ن اللہ تعالیٰ آلو کرِ، یہِ چھُ گژھان شروع کمو پٮ۪ٹھ؟ صحابو پٮ۪ٹھ۔ صحابو پٮ۪ٹھ 1400 ؤنۍ یِم تہِ مومن چھِ، تِمن چھُ یہِ آلو۔ اتھ منٛز چھِنہ اولیاء تہِ۔ یہِ چھِ سہل کتھ تۄہہِ بہٕ فِکرِ تاران۔ ییٚلہِ اللہ تعالیٰ آلو کرِ، یا ایھا الذین، یہِ کرِ نا آلو ولین تہِ، یہِ کرِ نا آلو صحابن تہِ، یہِ کرِ نا آلو اسہِ تہِ۔ اتقوا اللہ، کھوٗژِو خۄدایَس، وابتغوا الیہ، بیٚیہِ ژھٲنٛڈِو وسیٖلہٕ۔ گوٚو، قرآن چھُ ونان، یِمن ولین تہِ چھُ وسیٖلہٕ ژھانٛڈُن، صحابن تہِ چھُ وسیٖلہٕ ژھانٛڈُن۔ بہٕ مے اگر ایمانس منٛز پیغمبر تہِ تھاوون شٲمِل، تٔمِس تہِ چھُ وسیٖلہٕ ژھانٛڈُن۔ یہِ آیت چھِو تُہۍ پران، مگر یہِ آیتی چھَو نہٕ تۄہہِ فِکرِ تٔرمٕژ۔ سُہ بہٕ تۄہہِ سہل ونان۔ یُس قرآن أسۍ وٕنکیٚس مسجد منٛز چھُ، سُے قرآن ٲسۍ نا اولیاء تہِ پران۔ یُس آلو آسہِ، سُے چھُنا اولیاءن۔ یِم روزٕ آسہِ، تِمے روزٕ چھِنا اولیاءن۔ یۄس زکوٰۃ آسہِ، سۄے چھِنا اولیاءن۔ گوٚو، یُس آلو قرآنن کوٚر، اتھ منٛز چھِ سٲری۔ ییٚلہِ اللہ تعالیٰ کرِ آلو، یا ایھا الذین آمنوا، مومنو، اتقوا اللہ، کھوٗژِو خۄدایَس، وابتغوا الیہ الوسیلہ، ژھٲنٛڈِو وسیلہٕ۔ اتھ منٛز چھِ ؤلین تہِ وسیلہٕ اللہ تعالیٰ ونان، صحابن تہِ، بلکہِ پیغمبر تہِ آسہِ۔ وۄنۍ کِتھ پٲٹھۍ بنہِ یہِ دلیٖل؟ پروردگارا، یا تہٕ چھُنہٕ تگان مے ونُن، نتہٕ کیازِ چھنہٕ یہِ کتھ تران فِکرِ لُکن؟ مےٚ صاف تۄہہِ ووٚن، یِہوٚے قرآن چھُ اولیاء، گوٚو اولیاءن تہِ چھُ ونان وسیلہٕ۔ أسۍ کِتھ پٲٹھۍ بناووکھ تِم وسیلہٕ؟ تِمن ہے قرآن مطالبہٕ کران چھُ وسیلہٕ۔ اسہِ پٮ۪ٹھ چھُ روزٕ، اولیاءن پٮ۪ٹھ چھا؟ اسہِ چھُ تلاوت، تِمن تہِ چھا؟ اسہِ چھُ حج، تِمن تہِ چھا؟ اسہِ چھِ زکوٰۃ، تِمن تہِ چھا؟ یِم احکام تِمن، یِہوٚے آیات، اے مومنو، اے اولیاء، اتقوا اللہ وابتغوا الیہ الوسیلہ، ژھٲنٛڈِو وسیلہٕ۔ گوٚو ہر کانٛہہ ؤلی یَس چھُ اللہ تعالیٰ سُنٛد مطالبہٕ وسیلہٕ ژھانٛڈُن۔ وۄنۍ کِتھ پٲٹھۍ گوس بہٕ تور تتٮ۪تھ؟ ہے، أسۍ نہ حض چھِنہٕ یِمن منٛگان، بلکہِ یِہنٛدِ برکت گوٚژھ اَسہِ یہِ۔ اہنہِ، میون سوال چھُ، اگر مےٚ آسہِ مٲلِس ماجہِ منٛگُن مغفرت، مےٚ چھا ضروٗری أمۍ سٕنٛدِ قبرِ پٮ۪ٹھ گژھُن کِنہٕ بہٕ ہٮ۪کہٕ گرِ تہِ منٛگِتھ؟ یا تہٕ چھُ اللہ تعالیٰ اتھ قبرِ پٮ۪ٹھ بِہِتھ پانہٕ۔ اللہ تعالیٰ اگر ہر کُنہِ جایہِ کتھ بوزِ، مےٚ کیٛازِ چھِ کانٛہہ خاص جاے مقرر کرٕنۍ؟ وۄنۍ اگر انو زیارت قبور، زیارت قبور چھُ ہر کٲنٛسہِ کرُن، عام لُکن۔ مگر زیارت قبور دۄہ چھا کانٛہہ خاص دۄہ مقرر ؤریَس منٛز؟ تۄہہِ حض پرٛژھو، اتھ چھا خاص دۄہ کانٛہہ؟ اتھ چھُنہٕ کانٛہہ خاص دۄہ۔ گوٚو، یِمن اولیاءن چھِ کینٛہہ خاص دۄہ یِمو تھٲومٕتۍ، امی دۄہ چھِ زیارت قبور۔ ؤری چھُنہٕ۔ کتھ تعریف، کتھ گژھِ فکرِ ترٕنۍ۔ مےٚ چھُ ہتہِ لٹہِ ووٚنمُت، مگر یہِ کتھ وٲژ واریاہن، واریاہن آو سمجھ۔ الحمدللہ۔ یِم پٔرمٕتۍ لیکھمٕتۍ چھِ، تِم چھِ سمجھان کتھ۔ وۄنۍ وَنو بہٕ تۄہہِ، اوترَے بوٗز مےٚ اکھ حدیث مبارک أکِس عٲلمہٕ سٕنٛدِ زبٲنۍ، ناو وَنہٕ نہٕ بہٕ، مےٚ چھُنہٕ عادت، نہ چھُ مےٚ عادت کٲنٛسہِ مخالفت کرٕنۍ۔ سُہ اوس وَنان، قحط ووت تَمہِ وقتہٕ أکِس جایہِ، پتہٕ آیہِ لُکھ حضرت عائشہ صدیقہ نِش رضی اللہ تعالیٰ عنہا۔ قحط حض گوٚو، روٗد گوٚژھ پیوٚن۔ چھِنہ پننہِ پننہِ مطلبٕکۍ حدیث تہِ آمٕتۍ بناونہٕ۔ پننہِ پننہِ مطلبٕکۍ ہر کُنہِ فرقن چھِ حدیث بنٲومٕتۍ۔ اکھ زنا اوس راتھٕے ونان، اتھ گوٚو وُنہِ اکوے دۄہ، مےٚ اوس اتھ واٹس ایپس پٮ۪ٹھ۔ سُہ اوس ونان، امام بخاری سٕنٛزِ کتابہِ منٛز الادب المفرد، اتھ منٛز ہسا چھُ حدیث۔ بیٚیہِ ہسا چھُ حدیث قاضی عیاضن اوٚنمُت، کتاب الشفا۔ اتھ منٛز ہسا چھُ حدیث، آلو کوٚرُن اے غٲر مقلدو۔ اسہِ ووٚن، بہٕ اوسُس بوزان۔ مےٚ چھُ وٕنکیٚس تہِ سُہ واٹس ایپس منٛز، بہٕ ہٮ۪کو تۄہہِ ہٲوِتھ۔ سُہ چھُ وَنان، حدیث چھُ الادب المفرد امام بخاری سٕنٛز۔ عبداللہ بن عمرس ہسا اوس تکلیف کیٛاہ تام۔ کھۄرس ہا، پایہِ مُبارکس ہا، اتھس ہا کیٛاہ تام۔ أمۍ پرُژھ کٔمِس تامتھ، ہے، یتھ ہا چھُ تکلیف ہا، یتھ گوٚژھ کینٛہہ علاجا بنُن۔ تہٕ أمۍ ووٚنُس، یُس ژےٚ محبوٗب شخصا چھُے، سُے کرُن یاد، یہِ تکلیف ژلہِ۔ حوالہٕ کمیُک چھُ دِوان؟ امام بخاری۔ بوٗزِتھٕے چھُ انسانس وہم گژھان۔ وۄنۍ یِم عام لُکھ آسان دپان، ہے، پٔزۍ پٲٹھۍ چھِ یِم وہٲبۍ ڈٔلۍمٕتۍ، یِمن دیٖنی آمُت سمجھ۔ ہٲوٕن کِتاب تہِ۔ وٕچھِو سا کِتاب۔ قاضی عیاض چھُ یِوان ماننہٕ اہل الحدیثن منٛز۔ الشفا چھِ تٔمۍ سٕنٛز کِتاب۔ یہِ شفا تہِ ہٲوٕن۔ وۄنۍ کۭتیٛاہ کمزور گٔے أسۍ۔ دَپان، أمۍ شخصن ووٚن حضرت عبداللہ بن عمرس، ژٕ یُس یہِ ٹوٹھ چھُے، سُہ تٔمِس یہِ آلوا یاد کرُن، زخم گژھی ٹھیٖک۔ دوٚپُن، مےٚ چھُ ناو محمد، مےٚ ووٚن، یا محمد، مےٚ ہسا گوٚو زخم ٹھیٖک۔ اتھ کیٛاہ چھِو تُہۍ ونان؟ مےٚ کوٚر اتھ پٮ۪ٹھ غورا، مےٚ دوٚپ، ہے، امام بخاری نا گژھِ نہٕ انُن یہِ، یہِ ہا چھُ بوٚڑ محدث۔ گۄڈٕنیتھٕے چھُنہٕ أمۍ جاے دِژمٕژ اتھ بخاریس منٛز۔ ادب المفرد چھِ بیٛاکھ کِتاب امام بخاری سٕنٛز، بخاری نٮ۪بر۔ تتھ چھےٚ تٔمۍ گارنٹی دِژمٕژ، اتھ منٛز ہسا کٔرۍمو مےٚ حدیث تِم تہِ بیان یِم زن کلام چھُ۔ مےٚ کوٚر یہِ سینڈ پننِس أکِس دوستس، دوٚپمَس، ہے، یِتھ پٲٹھۍ ہا چھُ مولوی صٲب وَنان۔ تٔمۍ ووٚن مےٚ سورُے ڈاٹا اَمہِ حدیثُک۔ دوٚپُن، اَتھ نہ چھَنہٕ پٔتۍ کِنۍ دٔر لٔٹا، یہِ ہا چھُ زنٛگو روٚستُے حدیث۔ یہِ ہا چھُ زنٛگو روٚستُے حدیث۔ دوٚپمَس، اَہنہٕ، وۄنۍ أمۍ پوٚر۔ لُکہٕ کرورس برونٛٹھ کنہِ۔ وۄنۍ کٔمِس لگہِ پتہ اتھ چھنہٕ زنٛگے؟ ییٚتہِ زن چھِ شبِ برات، چھِنہ کٔشیٖرِ منٛز سٲری مناوان۔ مگر یوٚتام یہِ کِتابن منٛز موجوٗد چھُ، ادٕ چھِ عمل گژھان۔ اوے چھُ علامہ البانین کیازِ تتھ سٲرسٕے چھٲنۍ اتھ علمِ حدیثس؟ أسۍ ٲسۍ واریاہ غلط فہمی منٛز۔ اور أتھۍ غلط فہمی منٛز چھُ یُس بریلوی چھُ ونان، حدیث چھُ یُتھ چھُے تیُتھ چھُے۔ حدیث چھُ، بہٕ مانہٕ نہٕ ضعیف یا صحیح۔ یُتھ چھُے تیُتھ چھُے۔ یہِ چھُ حدیث۔ یہِ چھُ پٮ۪وان فرق۔ تُہۍ ؤنۍتو وۄنۍ، اللہ تعالیٰ ہن ییٚلہِ وسیلتُک مطالبہٕ سارنٕے کوٚر، وۄنۍ وَنو بہٕ تۄہہِ، اَکہِ دۄہ ووت، ہسا یہِ کٔشیٖرِ ووت اَکہِ دۄہ، زٕ ؤری برونٛٹھ وول روٗد۔ پتہٕ اوس مےٚ اَکہِ دۄہ مولوی صٲب اکھ وَنان، دَپان ٲسۍ، سٲنۍ بٕڈِ بب ٲسۍ کھالان مۄکدوٗم صٲبُن آب نَٹٮ۪ن منٛز، أتی اوس روٗدا پٮ۪وان۔ لُکہٕ لَچھَس چھِ وَنان سوشل میٖڈیاہَس پٮ۪ٹھ، آ، پروردگارا، سٲنۍ بدقسمتی۔ ہتا رسول اکرمن ہُنٛد طریٖقے مبارک ٲسۍ، ییٚلہِ روٗد اوس رُکان، تِم ٲسۍ نمازِ استسقا پران۔ مےٚ چھِ پانہٕ شموٗلیت کٔرمٕژ مدیٖنس منٛز روٗدچہِ نمازِ۔ تتہِ ٲسۍ ہر ؤری پران روٗدٕچ نماز۔ مےٚ دوٚپ، روٗد پیوٚن تہٕ نہ پیوٚن، یہِ چھَنہٕ فضیلت۔ نبی سٕنٛدِس شہرس منٛز اوس نہٕ مٔنٛزۍ دۄن دۄن وٕنہِ روٗدٕے پٮ۪وان۔ پتہٕ ٲسۍ تِم نمازِ استسقا پران۔ وۄنۍ وَنو بہٕ تۄہہِ اَتھ پٮ۪ٹھ نا اَکھ صاف حدیث۔ حضرت عمر سٕنٛدِس دورس منٛز تہِ ووٚتھ قحط۔ یہِ وَنو، کٲنٛسہِ ہٕنٛدِس مقبرس پٮ۪ٹھ گژھُن، اَتھ آسہِ اِنسانس کینٛہہ عقیٖدٕ، اگر بہٕ أمِس گری وَنہٕ، پروردگارا، فلٲنۍ بُزرگہٕ سُنٛد چھُ مےٚ، لہذا مےٚ کر تہٕ گۄنہَن، گری وَنہِ، سۄ چھِ اَکھ کَتھ۔ مگر اوٚتَتھ گژھُن کُنہِ خاص دۄہ، تۄہہِ چھِ حض گژھان ذہنس منٛز اَمہِ سۭتۍ سوال پٲدٕ؟ کُنہِ خاص دۄہ اَتٮ۪تھ گژھُن، بیٚیہِ مرد زنان اِکوَٹَے۔ کعبہ شریف سٕے یوت چھُ اجازت مرد زنان طواف کرُن۔ یہِ چھُ متفق علیہ فٲصلہٕ عالمِ اسلامس منٛز آز تام۔ کیازِ تتہِ چھُنہٕ چارے امہِ ورٲے کانٛہہ۔ مگر تتہِ چھُ گورنمنٹُک یوٗت نظم ضبط، یوٗت نظم ضبط، تتہِ چھُنہٕ بلوٕ گژھان کینٛہہ۔ کیازِ بہٕ چھُس پانہٕ حجن تہٕ عمرن منٛز روٗدمُت شٲمِل۔ تتہِ کمہِ ادبہٕ چھُ گژھان طواف۔ گۄڈٕنیتھٕے چھُیی نہٕ مستوٗراتن زیارت قبور۔ تِمن چھنہٕ ابو حنیفہ مسجدِ دِوان نیرنہٕ۔ مےٚ ؤنۍ تو، یِمن مفتیانِ کرامن چھُنہ اللہ تعالیٰ ہس برونٛٹھ کنہِ گژھُن کھڑا؟ یِم کوٚت چھِ نصیحت کران مستوٗراتن؟ أسۍ حض چھِ حنفی، اَسہِ نہ حض چھُنہٕ پنُن امام دِوان مسجد اجازت، آستانن کوٚت چھِ أسۍ گژھان؟ لچھِ بد زنان چھِ آسان۔ بیٚیہِ وۄنۍ نیران، یِتھ پٲٹھۍ ییٚلہِ حٲج باے چھَنہ اَتہِ کانٛہہ نیران، سۄ چھِ نیران سُہ دٔج ؤلِتھ، سبحان اللہ۔ اَتہِ چھِ آسان میک اپ کٔرِتھ اَتھ زیارتَس پٮ۪ٹھ یِم زنان۔ یِہوٚے چھُ أکِس اہلِ حدیثس سونٛچنَس پٮ۪ٹھ مجبوٗر کران۔ نہ، یہِ گژھِ نہٕ آسٕنۍ حقیٖقت۔ تِمو فرمو، زیارتِ قبور کٔرِو، اَتہِ پیٚیو ٲخرت یاد۔ اگر ژٕ کُنہِ جایہِ وۄرثس پٮ۪ٹھ گژھکھ، ژےٚ پیٚیہِ ٲخرت یاد تَتہِ۔ ییٚتہِ مرد زنان اِکوَٹہٕ آسان، زوٗل آسہِ، شور آسہِ، نیٚبرٕ کنہِ آسان جوٗلہٕ، آیس کریم بغٲر، تَتہِ گژھِ زیارتِ قبور، گژھِ تَتہِ مٔشِتھ۔ یہِ صاف چھُ اللہ تعالیٰ فرماوان، ؤلین تہِ أنِو وسیلہٕ۔ وۄنۍ چھُنہٕ اَسہِ کٕہٕنۍ تہِ حق، أسۍ کرو وسیلس تشریح، أسۍ کرو سۄے تشریح وسیلس، یۄس خۄدایَن تہٕ رسوٗلن کٔر۔ صلی اللہ۔ أسۍ کِتھ پٲٹھۍ وَنو فلٲنۍ چھُ میانہِ خٲطرٕ وسیلہٕ؟ وسیلہٕ چھِ اَصلی وَنان ذٔریعہ عربیَس منٛز۔ یہِ چھُ کٲشرِس منٛز تہِ استعمال گژھان۔ اگر أسۍ وَنو قتلت بالقلم، مےٚ ہسا لیوٚکھ قلمہٕ سۭتۍ، قلم کیٛاہ بنیو؟ یہِ بنیو ذٔریعہ۔ بہٕ کھوٚتُس گاڑِ منٛز، ییٚمِس سۭتۍ سرینگر، وسیلہٕ کیٛاہ بنے مےٚ؟ گٲڑۍ۔ ییٚلہِ وسیلہٕ انسانس پانس چھُ ژھانٛڈُن، تہٕ کانٛہہ ولی خدا کتہِ بنہِ مےٚ وسیلہٕ؟ مےٚ چھُ پانسٕے ژھانٛڈُن۔ بیٚیہِ چھُ تتہِ وابتغوا الیہ الوسیلہ، بیٛاکھ کتھ گٔیے مےٚ مٔشِتھ۔ اتھ چھُ اللہ تعالیٰ ونان، ژھٲنٛڈِو، ژھانٛڈُن چھُ سُہ چیٖز یُس نہٕ، کیٛاہ حض؟ برونٛٹھ کنہِ آسہِ۔ وابتغوا، ژھٲنٛڈِو۔ اللہ تعالیٰ ونان، ژھٲنٛڈِو۔ گوٚو، اَسہِ چھُ گۄڈٕ ژھٲنٛڈ دِنۍ۔ اگر کانٛہہ معتقد کٲنٛسہِ ولی سٕنٛدِ قبرِ پٮ۪ٹھ گوٚو، أمِس چھُنا ولی أتی؟ مگر رۄب چھُس کیٛاہ چھُس ونان؟ مگر یہِ چھُ أتی أمِس۔ أمِس چھُ پننہِ جایہِ عقیٖدٕ، مےٚ کوٚر آلو تہٕ أنٛدرٕ بوٗز أمۍ۔ مگر طالب علم مانہِ نہٕ یہِ کتھ۔ میٲنۍ کتھ لٔگۍ نہٕ ٹیٚٹھٕے کٲنٛسہِ۔ مگر بہٕ چھُس نہٕ کٲنٛسہِ یہِ کتھ ونان، فلٲنۍ فرقہٕ یا، بہٕ چھُس ونان عموٗمی طور۔ چھُ لبنہٕ یِوان کٔشیٖرِ منٛز امہِ آیہِ۔ بہٕ چھُسو ونان، اگر یہِ کتھ برونٛٹھ پٔچ، ضروٗر کرِ اتھ پٮ۪ٹھ غور۔ نہ کیٛاہ تامتھ۔ یہِ چھُ، اچھا، مےٚ ووٚن اکہِ دۄہ، گُرویٹھ اوس یپٲرۍ اکھ علاقہ۔ مےٚ دوٚپ، ہے، تُہۍ چھِو ونان یہِ اہلِ حدیث، یہِ ہسا چھُ پوٗنٛژِم فرقہٕ۔ نہ چھُ یہِ ژۄن امامن مانان، یہِ ہسا چھُ کۄس تام نجدی جماعتھا، سُہ چھُ کۄپوارِ نجدی کُن علاقہ، یہِ ہسا چھُ کُس تام محمد بن عبدالوہاب ووتمُت، یہِ ہسا چھُ سۄے جماعتھا۔ مےٚ چھُنہٕ اَتھ سۭتۍ کۄسہٕ جماعت کیٛاہ اوس۔ بہٕ چھُس صاف گو اِنسان۔ نہ چھِ مےٚ پتہ مےٚ سۭتۍ گژھِ لُکہٕ کرورا پکُن۔ مےٚ ٲسۍ برونٛٹھ کنہِ 10 نفر۔ بہٕ زانہٕ غنیمت اگر یِمنٕے 10 کتھ سمجھ آیہِ، زن تہِ زیوٗن قلعہٕ۔ مےٚ چھِ تِم تہِ علماء وٕچھمٕتۍ یِمن پوشہِ مال چھِ ترٛاوان ییٖژ، پتہٕ چھُنہٕ کلے بوزنہٕ یِوان۔ تی حض؟ مےٚ چھِ بوٗزمُت نعرٕ بٲزی مسجد منٛز۔ حالانکہ مسجد منٛز چھُ تیوٗت ادب کرُن، اتہِ چھُنہٕ بڑِ کتھ۔ مےٚ چھُ اکھ اکھ وۄٹھ تُجمٕژ مسجد، مےٚ دوٚپ، ہے، یہِ کیٛاہ چھُ نبی سُنٛد دیٖنا؟ یہِ نا گژھِ نہٕ آسُن۔ یہِ عٲلِم نا چھُنہٕ وَنان، ہے، مسجد منٛز ادب کٔرِتھ تو، اَتہِ حض چھُ دٔچھُن کھۄر ژانُن۔ یہِ چھُس بہٕ پانہٕ وٕچھان۔ یہِ ووٚن مےٚ تۄہہِ پنُن تجرُبہٕ۔ یہِ کتھ واتہِ اور یِم زن مےٚ چھِ واریاہ پٔرمٕتۍ لیکھمٕتۍ کران پتہٕ فونس پٮ۪ٹھ کتھ، مطلب، چٲنۍ کتھ حض چھِ صحیح۔ کتھ چھِ صحیح۔ اکہِ دۄہ اوس اکھ شخصا اکھ، سُہ گوٚو أکِس جایہِ زیارتس، تٔمِس اوس نیٚچوٗ سۭتۍ۔ دوٚپُس، "ہے، ژٕ کیٛاہ کرنہِ آکھ یور؟" دوٚپنس، "ہے، ییٚتہِ منٛگو دُعا۔" دوٚپنس، "اللہ تعالیٰ کتہِ چھُ پانہٕ؟" دوٚپنس، "سُہ چھُ عرشس پٮ۪ٹھ۔" دوٚپنس، "یور کوٚت آکھ تیٚلہِ؟ اگر سُہ عرشس پٮ۪ٹھ چھُ، چھُ تٔتی منٛگُن، یوٚتتھ کوٚت آکھ؟" أمِس مٲلِس پھوریو نہٕ پتہٕ، ژٕ کیٛاہ چھُکھ کران؟ ژٕ مشرقس منٛز آسکھ یا مغربس منٛز؟ دعا ژٕ ییٚتٮ۪تھ، ہاں، ییٚتٮ۪تھ وۄنۍ پننہِ نبیَن فرمووُے، ییٚتٮ۪تھ گژھی دعا قبوٗل۔ سُہ چھُے قرآن تہِ تٔتی، حدیث تہِ تٔتی۔ رسولو فرموو صلی اللہ علیہ وسلم، کعبہ شریف کہِ تمہِ طرفہٕ یپٲرۍ حجرِ اسود تو ملتزم چھُ، اپٲرۍ چھُ دعا گژھان قبوٗل۔ یہِ چھُ اورے آمُت حدیث، اتھ کیٛاہ کرکھ؟ رسول اللہ فرموو صلی اللہ علیہ وسلم، عرفاتس منٛز چھُ دعا گژھان قبوٗل۔ گوٚو اتہِ چھُ گژھان قبوٗل۔ بہٕ زن ونو تۄہہِ، لڑکہٕ اکھ چھُ، أمی کٔر کھٔرِل سکوٗلس منٛز۔ یہِ بُلوو پرنسپلن۔ دوٚپُس، "ژےٚ کیٛازِ کٔرٕتھ کھٔرِل؟" اگر یہِ لڑکہٕ پرنسپل گژھِ نہٕ، غصہٕ کھسہِ نا پرنسپلس؟ اگر یہِ کلاس منٛز آسہِ دپہِ، "بہٕ چھُس منٛگان پرنسپلس معٲفی"، سۄ واتہِ تٔمِس سۄ کتھ تور؟ أمِس چھُ گژھُن کمرس منٛز، مےٚ دِ حض، یِہوٚے چھِ زیارت تران مےٚ فِکرِ۔ اگر ژےٚ کٲنٛسہِ ؤلی سٕنٛز وسالت انان چھُ، گژھِ اکھ گژھن گری۔ ہے، مےٚ چھُ رۄبا فلٲنۍ سٕنٛز زیارت، فلٲنۍ سُنٛد درجہٕ اوس بنومُت، مےٚ تہِ کر تہٕ مغفرت۔ مگر اوٚتتھ کیٛازِ چھُ ژٕ پٔٹِکیوٗلر گژھان؟ گوٚو اوٚتتھ چھُے ژےٚ کیٛاہ تھام، کیٛاہ تھام چھُ جبریٖل امیٖن ضروٗرت، یُس دٔستی کھالان۔ یہِ کانسیپٹ چھُ اسلامس منٛز غلط۔ یِتھے پٲٹھۍ أسۍ چھِنہٕ دپان جماعت۔ پتہٕ ووٚن مےٚ تٔمِس، مےٚ وَن تا ژٕ، کٔشیٖرِ منٛز گوٚژھ نیرُن صحیح علماء پرن وول، کٕہٕنۍ وَنہِ نہٕ کٲنٛسہِ کینٛہہ۔ پتہٕ ترٛاوو مسلہٕ کمن پٮ۪ٹھ؟ عوامس۔ عوام چھا چاروٲے تہٕ گُپن؟ أمِس مولوی صٲبسٕے یوت چھِ عقل۔ عوامس پٮ۪ٹھ ترٛاوو، وٕچھو عوامٕچ ریکشن کیٛاہ نیرِ۔ بہٕ وَنکھ، چلو، أسۍ چھِ وٲبۍ، أسۍ چھِ نجدی، أسۍ چھِ اہلِ، مگر أسۍ کتہِ چھِ؟ کٔشیٖرِ ہِنٛدۍ چھِنا کِنہٕ آسمان ؤتھۍ؟ أسۍ کتہِ حض آے؟ ایران پٮ۪ٹھ آیا؟ روٗس پٮ۪ٹھ آیا؟ أسۍ کتہِ آے؟ أسۍ ہے گٔے 100 ؤری گوٚو یتھ تحریٖکس۔ لُکھ لچھ 15 مر کپٲرۍ آے؟ تِم آے تُہنٛدی بریلوی یور۔ کِنہٕ روٗس پٮ۪ٹھ آو کانٛہہ؟ اہن، تِمن لُکن 15 لچھن ہُنٛد ووٚن، "ہے، تُہۍ کتہِ آوٕ؟" تِمنٕے پرٛژھِو، دۄہ کھۄتہٕ دۄہ چھِ جماعت بڑان۔ اکھ وقت آس کٔشیٖرِ منٛز ٲس اکٲے مٔشیٖد اَسہِ۔ 2000 گوٚو اپور، 10 لچھن تٔرۍ أسۍ اپور۔ یہِ چھُنا تۄہہِ سونٛچُن، ہے، یہِ بیول زٮ۪وان چھُ تہٕ یہِ بیول کپٲرۍ چھُ زٮ۪وان؟ یِمن چھےٚ کتھ یِوان سمجھ؟ وۄنۍ ییٚلہِ کٲنٛسہِ فِکرِ چھُ نا، ہے بابا، یتھ ہا گوٚو، ییٚلہِ تٔمِس ییٚمِس نا جب رچھن وول چھُ آسان، أمِس چھُ آسان ٹھیلس گوٚد۔ اتھ ٹھیلس منٛز چھُ آسان گوٚد، اتھ چھُ پٮ۪وان پن۔ أمِس چھَنہٕ پتہ پن چھُ پٮ۪وان، کٹھ چھِ پٔتۍ کِنۍ، أتھۍ بۄہرِ چھُ یِمن گوٚد گوٚمُت۔ پن چھُ، یہِ چھُ پکان یہِ بۄہرِ ہٮ۪تھ۔ اکھ وقتا واتٮ۪س، سٲرٕے کٔشیٖر آسہِ اہل الحدیث۔ ییٚلہِ تِمن کتھ یی سمجھ۔ باقٕے کٕہٕنۍ پروپگنڈ چھُنہٕ کامیاب گژھان۔ چھُ لُکن فِکرِ تران کُس کیٛاہ کتھ چھُ ونان۔ یہِ چھُ، مےٚ چھُنہٕ کٲنٛسہِ فرقس ونان یا ناو یا کٲنٛسہِ ونان۔ یہِ چھُ سورُے ییٚتہِ۔ یِمے بریلوی آے، یِم بنے وہابی، یِہنٛدی کتھِ۔ یِمنٕے پرٛژھِو ہے، تُہۍ کیٛازِ ڈٔلِوٕ؟ تُہۍ چھِو ییٚتٮ۪تھ، تۄہہِ آوا کانٛہہ گرٕ؟ تۄہہِ کوٚروٕ غور فِکر، کِتاب و سُنت وٕچھِو، عٲلمن ہُنٛد بوٗزِو، تُہٕنٛز فِکر بدلے۔ لہذا ییٚلہِ کٲنٛسہِ بوکھلاہٹ چھِنا یِوان، ہیو بابا، یتھ ہا ہیوٚتُن گژھُن، تِم چھِ پتہٕ یِمے پروپگنڈا کران۔ اوے چھِ یِم لۄکچہِ لۄکچہِ کلپہٕ کڑان، یہِ ایڈِٹنگ کران، یِم گٔژھۍ گژھٕنۍ بدنام۔ لہذا یہِ اوس لُبہِ لُباب ییٚمہِ پیغامُک، یہِ روزِ انشاءاللہ ریکارڈ۔ بہٕ آس سرینگرٕ پٮ۪ٹھ صرف تُہنٛدِ خدمت خٲطرٕ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲوِن سلامت، بیٚیہِ کٔرِن تمام مُسلمانن ہدایت کٲمل۔ بیٚیہِ یۄس یہِ غلط فہمی یۄس چھےٚ، اللہ تعالیٰ کٔرِن سۄ دوٗر۔ اللہ تعالیٰ کٔرِن اسلامس حفاظت، مسلمن کٔرِن حفاظت۔ وقت چھُ دۄہ کھۄتہٕ دۄہ خراب گژھان، مسلمان ہٕنٛز حالت چھِ دۄہ کھۄتہٕ دۄہ بگڑان۔ رۄبا، پنُن رحم کر مسلمانن پٮ۪ٹھ۔ یِمے کرو گۄڈٕ مُتفق، یِمنٕے دِژ فِکر۔ وۄنۍ ونو اتھ وساطتس پٮ۪ٹھ۔ یِم چھِ گژھان اولیاء ہٕنٛدٮ۪ن مقبرن پٮ۪ٹھ، اَسہِ چھُنہٕ کانٛہہ اعتراض، گٔژھِنۍ ییٚمِس یہِ خۄش کرِ۔ نہ چھِ أسۍ وَنان کٲنٛسہِ مہ گژھ، پنٕنۍ پنٕنۍ مرضی چھِ ہر کٲنٛسہِ۔ حضرت عمر سٕنٛدِ وقتہٕ ووت قحط۔ یہِ بوٗزیو وارٕ۔ مسلہٕ وۄنۍ ٲسۍ پران روٗدٕچ نٮ۪ماز۔ پتہٕ ووت وساطتُک مسلہٕ۔ کیٛاہ جواب دِن تِم علماء یتھ میانِس حدیثس؟ دِیِن جواب عوامس، عوام بوزِ یہِ کتھ۔ حضرت عمرن ووٚن، حضرت عباس چھُ اَسہِ نبی سُنٛد پِتٕر صلی اللہ علیہ وسلم۔ حدیثس اندر آمُت، حضرت عمرن ووٚن، "كنا نتوسل بالنبي۔" لوٗکن ووٚنُن، ییٚلہِ نبی صلی اللہ علیہ وسلم زِندٕ، أسۍ ٲسۍ تٔمۍ سٕنٛدِ وساطتہٕ رۄبس۔ گوٚو زِندٕ سٕنٛدِ وساطتہٕ ہٮ۪کو وُنہِ تہِ مٔنگِتھ۔ سُہ گوٚو کٲنٛسہِ وَنو، "ہے، میانہِ خٲطرٕ کر تہٕ مغفرتُک دعا۔" یہِ چھِ ہٮ۪کو مٔنگِتھ۔ پتہٕ چھُ ونان فاروق اعظم، رسول اللہ اوس نیوٗن تشریف۔ اہن، مےٚ چھُکھ ونان، ژٕ چھُکھ نہٕ حیاتٕے مانان۔ گژھ حضرت عمرس ون۔ تٔمِس ون، سُے چھُ ونان، نبیو نیوٗ تشریف۔ بہٕ چھُس ونان۔ راتھٕے اوس حیاتس پٮ۪ٹھ آمُت، تۄہہِ آسیو بوٗزمُت شور۔ حیات کیٛاہ گوٚو؟ مےٚ نہ چھَنہٕ پتہٕے حیاتس، بہٕ نہ کرٕ نہٕ کتھٕے۔ تُہی چھِو صحیح۔ مگر حضرت فاروق اعظم چھُ اعلان کران، نبیو نیوٗ تشریف۔ گژھ ژٕ مزارِ بقیعس پٮ۪ٹھ حضرت عمرس، تٔمۍ سٕے ون تہٕ قبرِ پٮ۪ٹھ، ژٕ کیٛازِ چھُکھ نہٕ مانان حیات؟ پانہٕ ووٚن حضرت عمرن، رسول خدایو نیوٗ تشریف۔ امہِ پتہٕ اوٚنُکھ حضرت عباس بُلٲوِتھ، دوٚپُس، "اے عباس، روٗدٕ خٲطرٕ کر دعا۔" سُہ اوس زِندٕ۔ اَسہِ چھِ یہِ، أسۍ ہٮ۪کو کٲنٛسہِ بُزرگ، ہے، رۄبہٕ سٕنٛدِ خٲطرٕ کر تہٕ، مگر أتی اوس روضہ شریف۔ یاد تھٲیِو۔ حضرت عمر اوس نا مدینس منٛز، أتی اوس روضہ شریف۔ روضہ شریف پٮ۪ٹھ گٔے نہٕ حضرت عمر۔ یہِ چھُ سیوٚد اَسہِ۔ اتھ کیٛاہ کرن طالب علم؟ طالب علمس کیٛاہ کرن اتھ؟ کوتاہ کھالن کلایہِ پٮ۪ٹھٕ؟ پتہٕ کیٛاہ روزِ عوامس أچھن پٔٹ؟ فاروق اعظمس اوس نبی سُنٛد روضہ شریف أتی۔ تہِ کون گوٚو روضس پٮ۪ٹھ أتٮ۪تھ؟ چٲنۍ وساطت ننہِ روٗدس۔ دوٚپُن، حضرت عباس، تۄہہِ چھُو حض یہِ بوٗزمُت امہِ برونٛٹھ؟ یہ بات ہے۔ یِم چھِ کتھٕ واضح۔ لہذا أسۍ چھِ مطمئن پننہِ جایہِ۔ اُمید چھِ اللہ تعالیٰ نہِ سُہ تھایہِ ہدایت۔ بیٚیہِ سوزِ اَسہِ تِم علماء یِم اَسہِ حقٕچ رہنمٲیی کرن۔ کیازِ علماء کی بگاڑ اسلام کا بگاڑ، علماء کا بگاڑ دنیا کا بگاڑ۔ ییٚلہِ علماء بگڑن، تیٚلہِ بگڑِ سٲرٕے اُمت۔ اگر علماءن اللہ تعالیٰ ہن اصلاح کوٚر، سٲرسٕے اُمتس گژھِ۔ پروردگارا، یِمن تمام عٲلمن کر اصلاح، اسہِ کر اصلاح۔ ربنا تقبل منا انك انت السميع العليم، واخر دعوانا ان الحمد لله رب العالمين۔ السلام علیکم۔